السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھے دوستو، أزکِس لیکچرس منٛز السلام علیکم۔ دوبارٕ گٔے أسۍ حٲضِر تۄہہِ برونٛہہ کَنہِ نوٚو لیکچر ہٮ۪تھ۔ أسۍ کَرہو فیس کیم یُس اَسہِ مطلب وٕنکیٚس چھُ، یہِ کَرہو بنٛد۔ واریاہو دوستو کٔر اَسہِ کمنٹ سیکشنس منٛز کمنٹ کہِ اَمہِ سۭتۍ چھُ زیادٕ اَسہِ سمجھ یِوان، تَمہِ موٗجوٗب تھوٚو اَسہِ یہِ جٲری فی الحال۔ وۄنۍ وٕچھو کوٚتَن تام روزِ یہِ ماشاء اللہ اَسہِ ضروٗرت، تیوٗت کال تھاوو أسۍ فیس کیم، نَتہٕ اوس مطلب یِم تۄہہِ پَے آسِوٕ پٔتمہِ اُردو لیکچر، تِمن منٛز تھوٚو نہٕ اَسہِ فیس کیم کِہیٖنۍ۔ اور تَمہِ موٗجوٗب واریاہو دوستو کوٚر شکایت کہِ تِم لیکچر آے نہٕ خاص طور اَصٕل پٲٹھۍ سمجھ کِہیٖنۍ۔ یا فیس کیم سۭتۍ چھُ ماشاء اللہ واریاہ سمجھ یِوان حروٗف، کُس حروٗف کَتٮ۪ن چھُو تُہۍ ادا کران، اور تَمہِ سۭتۍ چھِ ماشاء اللہ واریاہ ہیلپ گژھان۔ تَمہِ موٗجوٗب تھوٚو اَسہِ یَلَے، نَتہٕ چھُنہٕ اَمیُک مقصد، مقصد چھُ سون ہیٚچھُن تہٕ ہیٚچھناوُن، تاکہِ أسۍ تہِ ہیٚچھو بہتریٖن طریٖقَس منٛز قوٲعد اور پَتہٕ ہٮ۪کو بہتریٖن طریٖقَس منٛز قرآن مجیٖد پٔرِتھ۔ تِکیٛازِ قرآن مجیٖد پَرنہٕ خٲطرٕ چھُ تۄہہِ گۄڈٕنٮ۪تھ ضروٗری، گۄڈٕنیُک سٹیپ چھُ اَسہِ چھِ قوٲعد ہیٚچھِنۍ، کِتھ کٔنۍ کُس حروٗف چھُ اَسہِ پَرُن، اور تجویٖد تہِ چھُ اَسہِ ہیٚچھُن، یا کَمہِ ساتہٕ چھِ اِخفاء کَران، کَمہِ ساتہٕ چھِ اِظہار کَران، یا رِملُن کَتٮ۪ن گژھِ، اِدغام کَتٮ۪ن گژھِ، یا باقٕے حروٗف، حروٗف مدہ کیٛاہ گوٚو، یا حروٗف مستعلیہ کیٛاہ گٔے، پوٗرٕ کُس حروٗف یی پَرنہٕ، باریٖک کُس یی حروٗف پَرنہٕ، کُس حروٗف کَتٮ۪ن چھِ کَران، یہِ چھِ اَسہِ قوٲعد ییٚلہِ پَران چھِ أسۍ تیٚلے چھِ یِوان سَمٕجھ۔ اور أزکِس لیکچرَس منٛز اگر کانٛہہ نوٚو سٲتھی چھُ اَسہِ سۭتۍ جُڑیومُت، تہٕ تیٚلہِ تٔمِس چھُس بہٕ گُزٲرِش کَران سُہ وٕچھِ پٔتِم سٲری لیکچر، تاکہِ بہتریٖن اندازَس منٛز ہیٚچھِ سُہ یِم سٲری لیکچر۔ تو نیت کرو اکہِ بار بیٚیہِ چیک۔ ماشاء اللہ، أسۍ چھِ خۄداے سٕنٛدِ رضا خٲطرٕ پرناوان اور تُہۍ تہِ چھِو خۄداے سٕنٛدِ رضا خٲطرٕ ہیٚچھان۔ تہٕ کٕہٕنۍ چھُنہٕ دُنیٲوی مفاد چھُنہٕ اَسہِ نِش، مطلب، ماشاء اللہ، تہٕ ہیٚچھنَس تہٕ ہیٚچھناونَس پٮ۪ٹھ، بلکہِ اللہ تعالیٰ گوٚژھ یہِ خدمات سٲنۍ قبوٗل کَرُن اور بیٚیہِ گوٚژھ اَسہِ رٲضۍ گژھُن۔ تہٕ چلو، آز کَرو أسۍ اِنشاء اللہ نوٚو لیکچر، یُس اَسہِ چھُ تختی نمبر 4ُک، یُس اَسہِ تختی نمبر 4 کَرے حروٗفِ مدہ۔ تِمن منٛز چھِ لاسٹ حروٗف اَسہِ پَرُن واو مدہ۔ تۄہہِ چھو پَیی، راتھ پَریو اَسہِ یا مدہ، اَمہِ برونٛٹھ پَرو الف مدہ۔ الف مدہ گٔیو، الف مدہ گوٚو، یعنی، بیٚیہِ وَنہٕ بہٕ، گۄڈٕ آز چھِ اَسہِ پَرُن واو مدہ، اَمہِ برونٛٹھ پَریو یا مدہ، اور اَمہِ برونٛٹھ پَریو اَسہِ گۄڈٕنِکِس لیکچرَس منٛز تختی نمبر 4 کِس الف مدہ۔ کیٛاہ پَریو اَسہِ؟ الف مدہ۔ الف مدہ برونٛہہ وَنیو اَسہِ، اگر زبر آسہِ، تیٚلہِ گژھِ الف مدہ، اور یا مدہ برونٛہہ وَنیو، یا ساکن برونٛہہ اگر زیر آسہِ، تیٚلہِ گژھِ یا مدہ۔ اور یُس أسۍ واو مدہ چھُ پَرُن، واو ساکنہِ برونٛہہ اگر پیش آسہِ، تیٚلہِ گژھِ واو مدہ۔ یہِ چھُ تھاوُن تۄہہِ دھیان حظ خاص۔ یعنی یہِ چھُ اَسہِ ووٚنمُتٕے، یَتھ چھِ وَنان ساکِن أسۍ، اور یَتھ حروٗفَس پٮ۪ٹھ آسہِ، اَتھ چھِ وَنان واو ساکِن، ٹھیٖک چھِ حظ؟ واو ساکِن یا جزم چھِ أسۍ وَنان یَتھ۔ جس پر جزم ہو، یعنی واو جس پر جزم ہو اور جس سے پہلے پیش ہو، تو تھوڑا کھینچے اور معروف پڑھے، ٹھیٖک چھِ حظ؟ تو أسۍ لاگو تیٚلہِ آزُک لیکچر شروٗع کَرُن۔ ہمزہ واو پیش اوٗ، تھوڑا چھِ کھینچُن، ٹھیٖک چھِ حظ؟ واوٕچ آواز چھِ، ووٗٹھ چھُ گول گژھان۔ اوٗ، ہمزہ واو پیش اوٗ، با واو پیش بوٗ، تا واو پیش توٗ، ٹھیٖک چھِ حظ؟ ثا واو پیش ثوٗ۔ تۄہہِ چھُو دھیان تھاوُن ماشاء اللہ ییٚتٮ۪ن۔ ثا واو پیش ثوٗ۔ یہِ چھُ تھوڑا تھوڑا کھینچِتھ پَران أسۍ، ہاں؟ جیم واو پیش جوٗ، حا واو پیش حوٗ، خا واو پیش خوٗ، دال واو پیش دوٗ، ذال واو پیش ذوٗ، را واو پیش روٗ، زا واو پیش زوٗ، سین واو پیش سوٗ، شین واو پیش شوٗ، صاد واو پیش صوٗ، ضاد واو پیش ضوٗ، طا واو پیش طوٗ، ظا واو پیش ظوٗ، عین واو پیش عوٗ، غین واو پیش غوٗ، فا واو پیش فوٗ، قاف واو پیش قوٗ، کاف واو پیش کوٗ، لام واو پیش لوٗ، میم واو پیش موٗ، نون واو پیش نوٗ، واو واو پیش ووٗ، ہا واو پیش ہوٗ، ہمزہ واو پیش اوٗ، یا واو پیش یوٗ۔ تہٕ اَمہِ برونٛہہ پَرو أسۍ اِنشاء اللہ وۄنۍ مشق۔ سمجھ آسِوٕ توٚرمُت تۄہہِ؟ واو مدہ چھِ أسۍ وَنان، یعنی واو مدہ چھِ وَنان ییٚمہِ ساتہٕ واو ساکنہِ برونٛہہ کیٛاہ آسہِ؟ پیش آسہِ۔ یہِ تھاوُن یاد تۄہہِ۔ نون واو پیش نوٗ، حا پیش حوٗ، نوٗحُ، طا واو پیش طوٗ، را پیش روٗ، طوٗرُ۔ تۄہہِ چھُ مےٚ ووٚنمُت، راہَس پٮ۪ٹھ اگر زبر تہٕ پیش آسہِ، تیٚلہِ چھِ را یِوان موٚٹ پَرنہٕ۔ ٹھیٖک چھِ حظ؟ را پیش روٗ، طوٗرُ۔ تا واو پیش توٗ، با واو پیش بوٗ، توٗبوٗ۔ نون واو پیش نوٗ، را پیش روٗ، نوٗرُ۔ قاف الف زبر قا، کُس حروف آو؟ حروف، یعنی الف مدہ آو ییٚتٮ۪ن، ہاں، الف سے پہلے زبر ہے تو الف مدہ ہوگا۔ ٹھیٖک چھِ حظ؟ یاد چھو تۄہہِ؟ لام واو پیش لوٗ، قالوٗ، یا واو پیش یوٗ، حا یا زیر حی، یوٗحی۔ تۄہہِ چھُو تران سمجھ؟ یہِ چھُ یا مدہ، یعنی یہِ چھُ واو مدہ اور یہِ چھُ یا مدہ۔ واو مدہ، واو ساکن سے پہلے پیش ہے اور یا ساکن سے پہلے زیر ہے۔ ٹھیٖک چھِ حظ؟ یا زبر یا، قاف واو پیش قو، میم پیش مو، یقومُ، تا زبر تا، کاف واو پیش کو، نون پیش نو، تکونُ۔ یَتھ چھُ قاف، یہِ چھُ موٚٹ پَران، یہِ چھُ توٚن پَران یہِ قاف۔ یہِ چھُ قاف پَران، یہِ چھُ کاف پَران، ٹھیٖک چھِ حظ؟ بیٚیہِ تھاوو دھیان۔ ہا الف زبر ہا، واو پیش رو، نون زبر نا، ہارونَ۔ واو مدہ سے پہلے پیش ہے، واو ساکن سے پہلے پیش ہے تو واو مدہ ہوگا، ٹھیٖک چھِ حظ؟ قاف الف زبر قا، را پیش رو، نون زبر نا، قارونَ۔ دال الف زبر دا، خا زیر خی، را پیش رو، نون زبر نا، داخرونَ۔ سین زبر سا، با زبر با، قاف واو پیش قو، نون الف زبر نا، سبقونا۔ با الف زبر با، سین زیر سی، طا واو پیش طو، نون زبر نا، باسطون۔ را الف زبر را، جیم زیر جی، عین واو پیش عو، نون زبر نا، راجعون۔ تو أزکِس لیکچرس منٛز یُتُے۔ انشاءاللہ مِلو نیکسٹ لیکچرس منٛز۔ تیوٗت کال خدا حافظ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔